پروردگار پانے ونان، یا ایھا الناس اعبدوا ربکم، اے با ایمانو، کٔرِو عبادت پننِس رۄبہٕ سٕنٛز۔ چھُوا کانٛہہ یُتھ رۄبا؟ چھُوا کانٛہہ یُتھ معٲفی دِوان وول، یُتھ عرشِ مجیدُک آگہٕ چھُ، یُتھ فرشِ زمینُک پٲدٕ کرن وول رب العالمین چھُ؟ یا ایھا الناس اعبدوا، اے با ایمانو، کٔرِو عبادت، اے لوٗکو، کٔرِو عبادت ربکم، پننِس رۄبہٕ سٕنٛز، الذی خلقکم، ییٚمۍ رۄبن ہا تُہۍ پٲدٕ کٔرِوٕ، یُس تُہۍ پٲدٕ کرن وول چھُو، یُس تُہۍ رٲچھ کرن وول چھُو، ییٚمۍ ماجہِ ہٕنٛدِس شِکمس اندر تُہۍ 9 رٮ۪تن تۄہہِ پٮ۪ٹھ نظر تھٲوٕن۔ الذی خلقکم، ییٚمۍ ہا تُہۍ پٲدٕ کٔرِو۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ إن الحمد لله نحمده ونستعينه ونستغفره ونؤمن به ونتوكل عليه، ونعوذ بالله من شرور أنفسنا ومن سيئات أعمالنا. من يهده الله فلا مضل له ومن يضلل فلا هادي له. أشهد أن لا إله إلا الله وأشهد أن محمدا عبده ورسوله. أما بعد، يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الذين آمنوا اتقوا الله حق تقاته ولا تموتن إلا وأنتم مسلمون. يا أيها الناس اتقوا ربكم الذي خلقكم من نفس واحدة وخلق منها زوجها وبث منهما رجالا كثيرا ونساء. واتقوا الله الذي تساءلون به والأرحام إن الله كان عليكم رقيبا. يا أيها الذين آمنوا اتقوا الله وقولوا قولا سديدا. يصلح لكم أعمالكم ويغفر لكم ذنوبكم، ومن يطع الله ورسوله فقد فاز فوزا عظيما. ومن يعص الله ورسوله فقد ضل وغوى، ولا يضر الله شيئا إلا نفسه. أما بعد، ألا فإن خير الحديث كتاب الله، وخير الهدي هدي محمد صلى الله عليه وسلم، وشر الأمور محدثاتها، ألا وكل محدثة بدعة، وكل بدعة ضلالة، والضلالة في النار. يقول الله تبارك وتعالى في الفرقان الحميد والقرآن المجيد بعد أعوذ بالله من الشيطان الرجيم. بسم الله الرحمن الرحيم. وأقيموا الصلاة وآتوا الزكاة واركعوا مع الراكعين. وقال النبي عليه الصلاة والسلام: صلوا كما رأيتموني أصلي. اللهم صل على محمد وعلى آل محمد كما صليت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم بارك على محمد وعلى آل محمد كما باركت على إبراهيم وعلى آل إبراهيم إنك حميد مجيد. اللهم اجعل القرآن العظيم ربيع قلوبنا ونور أبصارنا وشفاء صدورنا وجلاء أحزاننا وذهاب همومنا وغمومنا. اللهم إنا نسألك الهدى والتقى والعفاف والغنى. ربنا ظلمنا أنفسنا وإن لم تغفر لنا وترحمنا لنكونن من الخاسرين. اللهم اغفر لنا ذنوبنا كلها، أولها وآخرها، دقها وجلها، سرها وعلانيتها، ما علمنا منه وما لم نعلم. اللهم إني أعوذ بك من عذاب جهنم وأعوذ بك من عذاب القبر ومن فتنة المحيا والممات ومن شر فتنة المسيح الدجال. اللهم إنا نعوذ بك من عذاب القبر وأعوذ بك من فتنة المسيح الدجال وأعوذ بك من فتنة المحيا والممات. اللهم إنا نعوذ بك من المأثم والمغرم. اللهم إنا نعوذ بك من المأثم والمغرم. اللهم اشفنا واشف أمراض الحاضرين واشف أمراض الغائبين واشف أمراض المؤمنين. ربنا اغفر لنا ذنوبنا وقنا عذاب النار. اللهم اغفر ولوالدينا، رب ارحمهما كما ربياني صغيرا. واغفر لنا من جميع المؤمنين والمؤمنات والمسلمين والمسلمات والحاضرين والغائبين، وتب علينا إنك أنت التواب الرحيم. آمين يا رب العالمين. سلام اس پر کہ جس نے بے کسوں کی دستگیری کی۔ سلام اس پر کہ جس نے بادشاہی میں فقیری کی۔ سلام اس پر کہ اسرار محبت جس نے سمجھائے۔ سلام اس پر کہ جس نے زخم کھا کر پھول برسائے۔ سلام اس پر کہ جس نے بھوکے پیاسوں کو قبائیں دیں۔ سلام اس پر کہ جس نے گالیاں کھا کر دعائیں دیں۔ سلام اس پر کہ دشمن کو حیات جاوداں دے دی۔ سلام اس پر کہ دشمن کو حیات جاوداں دے دی۔ سلام اس پر، ابو سفیان کو بھی جس نے امان دے دی۔ سلام اس پر کہ جس کے گھر میں چاندی تھی نہ سونا تھا۔ سلام اس پر کہ ٹوٹا بوریا جس کا بچھونا تھا۔ سلام اس پر کہ جو ٹوٹے ہوئے حجرے میں رہتا تھا۔ سلام اس پر کہ جو ہر وقت سچ بات کہتا تھا۔ سلام اس پر کہ جس کی سادگی درسِ بصیرت ہے۔ سلام اس پر کہ جس کی ذات فخرِ آدمیت ہے۔ سلام اس پر کہ جس نے جھولیاں بھر دی فقیروں کی۔ سلام اس پر کہ مشکیں کھول دی جس نے اسیروں کی۔ سلام اس ذات اطہر پر جو والی تھی یتیموں کی۔ سلام اس روحِ انور پر جو حامی تھی غریبوں کی۔ سلام اس پر کہ جس نے فضل کے موتی بکھیرے ہیں۔ سلام اس پر کہ جس نے فضل کے موتی بکھیرے ہیں۔ سلام اس پر بروں کو جس نے فرمایا کہ میرے ہیں۔ سلام اس پر بروں کو جس نے فرمایا کہ میرے ہیں۔ صلی اللہ علیہ وسلم۔ تمام قسمٕکۍ تعریف، حمد و ثنا، شکر سپاس عرشِ مجید کِس آغس، فرشِ زمین کِس پٲدٕ کرن وٲلِس رب العالمینس، یُس معبودِ یکتا، کارساز، چارساز، نگہبان، یٲری کرن وول، مشکل آسان کرن وول، بیمارن شفا سوزن وول، غرض پرٛٮ۪تھ حالس پٮ۪ٹھ رحم کرم مدد کرن واجِنۍ ذات، ذاتِ پاکِ حضرت اللہ جل جلالہ جل شانہ۔ یہِ چھِ سۄ ذاتِ مقدس، یۄس ذاتِ مقدس رب العالمین سٕنٛدِ، یہِ حض یہِ، یۄس ذاتِ مقدس رب العالمین سٕنٛدِ ناوٕ سۭتۍ مشہوٗر چھِ۔ غرض عالمیٖنن رزق کھیاوناون واجِنۍ ذات۔ غرض عالمیٖنن نظر تھاون واجِنۍ ذات، پرٛٮ۪تھ حالس پٮ۪ٹھ مدد کرن وول حضرت اللہ، پرٛٮ۪تھ مصیبت دوٗر کرن وول حضرت اللہ جل جلالہ جل شانہ۔ اور أمۍ سٕے رب العالمین سٕنٛز تعریف کرٕنۍ، یِہوٚے یاد کرُن وِزِ وِزِ، یِہوٚے چھُ مقصد سانہِ یتھ جمعہ کِس موقعس پٮ۪ٹھ تسٕنٛدِس گرس اندر یُن زِ یاد کرہون حضرت اللہ جل جلالہ جل شانہ۔ أمِس دپو، رۄبا، اسہِ چھِ گۄناہ گٔمٕتۍ، أسۍ چھِ لاچار، أسۍ چھِ بے بس، أسۍ چھِ پریشان حال، أسۍ چھِ تنگ دست، أسۍ چھِ مصیبت زد، أسۍ چھِ پریشانی ژٔٹمٕتۍ، أسۍ چھِ قرضن ؤلمٕتۍ۔ رب العالمینس منٛگو، رۄبا، چھنہٕ کانٛہہ ذات ژےٚ بغٲر یۄس سانٮ۪ن مُشکِلاتن تہٕ مصٲیبن اندٕ بوٚر دی۔ رۄبا، کر سٲنۍ مُشکِل آسان۔ رۄبا، سوز سانٮ۪ن بٮ۪مارن شفا۔ رۄبا، سوز سانٮ۪ن بٮ۪مارن شفا۔ آمین یا رب العالمین۔ أمۍ سٕے رب العالمینس متعلق پروردگار پانے ونان، یا ایھا الناس اعبدوا ربکم، اے با ایمانو، کٔرِو عبادت پننِس رۄبہٕ سٕنٛز۔ چھُوا کانٛہہ یُتھ رۄبا؟ چھُوا کانٛہہ یُتھ معٲفی دِوَن وول، یُتھ عرشِ مجیدُک آگہٕ چھُ، یُتھ فرشِ زٔمیٖنُک پٲدٕ کرن وول رب العالمین چھُ؟ یا ایھا الناس اعبدوا، اے با ایمانو، کٔرِو عبادت، اے لوٗکو، کٔرِو عبادت ربکم، پننِس رۄبہٕ سٕنٛز، الذی خلقکم، ییٚمہِ رۄبن ہا تُہۍ پٲدٕ کٔرِوٕ، یُس تُہۍ پٲدٕ کرن وول چھُو، یُس تُہۍ رٲچھ کرن وول چھُو، ییٚمہِ ماجہِ ہٕنٛدِس شِکمس اندر تُہۍ 9 رٮ۪تن تۄہہِ پٮ۪ٹھ نظر تھٲوٕن۔ الذی خلقکم، ییٚمۍ تُہۍ پٲدٕ کٔرِوٕ، والذین من قبلکم، بیٚیہِ ترٲیِو پننٮ۪ن پٔتمٮ۪ن نظر، پننٮ۪ن بُزرگن، پننٮ۪ن عزیزن، یِم بُزرگی ہٕنٛدۍ لمحات چھِ گُزاران یا یِمو ییٚمہِ دُنیا انتقال کوٚرمُت چھُ، پٔتِم انسان، والذین من قبلکم، بیٚیہِ یِم تۄہہِ برونٛٹھ تُہنٛدۍ آبا و اجداد پٲدٕ کٔرۍ۔ تُہنٛدِس اتھ عبادت کرنس کیٛاہ گژھِ آسُن مقصد؟ یہِ گژھِ نہٕ دِکھاوٕ آسُن، یہِ گژھِ نہٕ یہِ حظ یہِ امہِ موٗجوٗب یِنہِ کرنہٕ کہِ مےٚ کیٛاہ ونن لوٗکھ، یہِ چھُ نمازِ گُزار، یہِ چھُ تہجد گُزار۔ لعلکم تتقون، تاکہِ امہِ سۭتۍ گژھِ تۄہہِ تہٕ مےٚ تقویٰ حٲصِل، تاکہِ أسۍ بنو متقی تہٕ پرہیزگار۔ أمۍ سٕے رب العالمینس پتہٕ ٲسِن بیش بہا درود و سلام، درود و عظمت بر ذات مقدس محمد رسول اللہ صلی اللہ علیہ وسلم۔ نعتس منٛز پوٚر مےٚ اکھ کلام، سلام اس پر کہ ٹوٹا بوریا جس کا بچھونا تھا۔ حضرت حفصہن ترٛایاو اکہِ دۄہ فولڈ کٔرِتھ، ڈبل کٔرِتھ، سُہ کملہِ مُبارک، سُہ ٹاٹھہِ مُبارک، سُہ وۄگٕے مُبارک، یُس بِچھاوان اوس مٹرس بدل محمد رسول اللہ صلی اللہ علیہ وسلم۔ اے حفصہ، از کوٚرتھس راتس بے قرار، از آوُم نہٕ آرام۔ کیازِ حظ یا رسول اللہ صلی اللہ علیہ وسلم؟ دوٚپُن، از اوسُتھ ڈبل ترٛوومُت، از اوسُتھ مٹرس ترٛوومُت ڈبل، نرم اوسُتھ ترٛوومُت۔ مےٚ روٗز فِکر، خبر بہٕ گژھا تہجد نمازِ خٲطرٕ بیدار۔ یا أکِس رٮ۪وایتہِ منٛز ہنا گٔے ژیٖرۍ بیدار رسول اللہ صلی اللہ علیہ وسلم عبادتہٕ خٲطرٕ۔ اُمتٕچ موج ونان، یا رسول اللہ صلی اللہ علیہ وسلم، پایہِ مُبارکن حظ چھُ ورم کھوٚتمُت۔ افلا اکون عبدا شکورا، کیٛاہ بہٕ بنہٕ نا شُکر گُزار تٔمِس رۄبہٕ سُنٛد، ییٚمۍ مےٚ ییٖژٕ نعمژٕ کَرِ عطا؟ سلام اس پر کہ ٹوٹا بوریا جس کا بچھونا تھا۔ محمد عربی صلی اللہ علیہ وسلم۔ بارہا صحابۃ الکبار کرن بیان۔ دپان أسۍ ٲسۍ گژھان حجرے خاصس اندر صبحٲے صبحٲے حدیث مبارک بوزنہِ در خدمت رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ ساتہٕ وٲژ یہِ تہِ حالت، اسہِ پیٚیہِ شانَے مُبارکن کُن نظر۔ یِمن شانَے مُبارکن پٮ۪ٹھ مۄہرِ نبوت ٲس محمد عربی صلی اللہ علیہ وسلمن۔ اسہِ پیٚیہِ یِمن شانَے مُبارکن کُن نظر۔ اسہِ وٕتھۍ ہتھ کھٔتمٕتۍ تمہِ بۄہرِ ٹاٹھٕ سۭتۍ یُس ژھیوٚنمُت اوس۔ امہِ سۭتۍ ٲسۍ شانَے مُبارکن ہتھ کھٔتمٕتۍ حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ سلام اس پر کہ ٹوٹا بوریا جس کا بچھونا تھا۔ بعض اوقات اوس کھٔزٕر گرن پٮ۪ٹھ آرام تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أمۍ سٕے صاحبس پٮ۪ٹھ ٲسِن لچھِ بٔدۍ، کرور بٔدۍ، اربہٕ بٔدۍ درود و سلام۔ یِہنٛدٮ۪ن اہلِ بیتن پٮ۪ٹھ، یِہنٛزن ازواج مطہراتن پٮ۪ٹھ، یِہنٛدٮ۪ن صحابن پٮ۪ٹھ اور امہِ پتہٕ سارنٕے عالمیٖن کٮ۪ن مسلمانن پٮ۪ٹھ ٲسِن درود و سلام از طرفِ حضرت اللہ جل جلالہ جل شانہ۔ مسلمانو، ماہِ رمضان برونٛٹھ ٲسِو تُہۍ بوزان نمازِ متعلق زِ وَأَقِیمُوا الصَّلَاةَ وَآتُوا الزَّکَاةَ۔ ہے، نماز کٔرِو سا قٲیِم، بیٚیہِ کٔرِو زکوٰۃ ادا۔ یا اَمہِ پتہٕ سورہ بقرہس اندر، وَارْکَعُوا مَعَ الرَّاکِعِینَ۔ رکوع کٔرِو رکوع کرن والٮ۪ن سۭتۍ۔ یا ونو زِ رسول ہاشمی صلی اللہ علیہ وسلم کرن بیان، "صلوا کما رأیتمونی اصلی"، نماز پٔرۍزیو تِتھے پٲٹھۍ یِتھ پٲٹھۍ وٕچھوٕ نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ مگر اَسہِ نَے وٕچھمُتُے نماز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ أسۍ کِتھ پٲٹھۍ پرو نماز تَمہِ انداز؟ اَسہِ نِش واتنو بصحت و سلامت تِتھے پٲٹھۍ، ملاوٹ بغٲر صحابۃ الکبارو، امہِ پتہٕ تابعینو، تبع تابعینو، امام بخاری رحمۃ اللہ رحمتاً واسعہ اور امام مسلمن، امام ابو داؤدن، یِمو ساروٕے امامو، ائمہ حضراتو واتنو رحمہ اللہ، یِمو تہِ تگدو کٔر، یِمو تہِ محنت تہٕ مشقت کٔر۔ اگر اَسہِ پٮ۪ٹھ ترٛایہِ ہن یُتھ مسلہٕ، أسۍ بیٚہمہو گرِ شۄنٛگِتھ۔ أسۍ چھِنہٕ ہٮ۪کان پننِس کچنس منٛز ہینڈل کٔرِتھ، أسۍ چھِنہٕ پننِس کچنس منٛز دیٖن ہٮ۪کان اڈاپٹ کٔرِتھ، یُس دیٖن پِشِتھ آسہِ ووتمُت۔ شرم کی بات ہے۔ شرم چھِ گژھان۔ أسۍ چھِنہٕ ہٮ۪کان پننِس مقبرس سجٲیِتھ، یُس اَسہِ اُخروی گرٕ اوس۔ جناز پرنہِ ژاوُس بہٕ اوترٕ، نٮ۪برٕ کنہِ گٔے مےٚ ڈایپر نظرِ۔ اِوٕن کہِ غالباً چھُنہٕ مےٚ پوٗرٕ یاد کینٛہہ، مقبرس منٛز تہِ اوس شاید اکھ ڈایپر۔ ہے، شرم کی بات ہے۔ یہِ چھِ ذلت، امہِ کھۄتہٕ کیٛاہ ذلیل گژھو أسۍ؟ امہِ کھۄتہٕ کیٛاہ دُتکارِ اَسہِ پروردگار؟ امہِ کھۄتہٕ کیٛاہ رُسوا کرِ اَسہِ پروردگار؟ مقبرس منٛز تھاوو أسۍ امہِ انداز یہِ چیٖز۔ مےٚ ووٚن گۄڈٕ وانٛگُنڈ کٮ۪ن مُسلمانن، بہٕ ہٮ۪کہٕ ہا یہِ ٲخرس پٮ۪ٹھ تہِ ؤنِتھ، نزدیٖک گامن ہٕنٛدۍ چھِ پتہٕ زیادٕ آسان آمٕتۍ، تِم چھِ بوزان۔ امہِ موٗجوٗب ووٚن مےٚ تۄہہِ گۄڈٕنیتھٕے یِم چیٖز۔ یہِ چھِ شرم سانہِ خٲطرٕ۔ امہِ کھۄتہٕ کیٛاہ، قومِ عاد تُل یا قومِ ثموٗد آسمان ہیوٚر زٔمیٖن پٮ۪ٹھ پروردگارن واوٕ سۭتۍ، پتہٕ دیُتنس دب پتھر۔ امہِ کھۄتہٕ کیٛاہ دب دی پتھر؟ ڈایپرن تل چھِ سٲنۍ مردٕ، سٲنۍ اموات، ییٚمِس بُزرگس برونٛٹھ کنہِ أسۍ کتھٕے ٲسۍ نہٕ راتھ تام ہٮ۪کان کٔرِتھ، سُہ أمۍ سٕے تھاوو أسۍ قبرِ پٮ۪ٹھ ڈایپر۔ یہِ شرم سانہِ خٲطرٕ۔ چھِ ذلتٕکۍ اسباب سانہِ خٲطرٕ بناوان رب العالمین۔ أسۍ چھِ پانے پننہِ خٲطرٕ ذلالتٕچ وتھ اختیار کران۔ کیٛاہ امہِ بغٲر اوس نا کانٛہہ ٹھِکانہٕ؟ امہِ بغٲر اوس نا ڈسٹ بِن سانٮ۪ن، یہِ حظ یہِ، سٲنِس گامس اندر، یا امہِ بغٲر اوس نا بدل کانٛہہ مکان؟ یا ترٛاوو أسۍ مقبرس نِش، یا ترٛاوو أسۍ آبس منٛز۔ تُہۍ وٕچھِو کۄلہِ ہٕنٛز حالت کیٛاہ چھِ۔ اَسہِ چھُ پننِس، بہٕ وَنہٕ تۄہہِ پَنُن تہِ، پننِس علاقس منٛز ٲسۍ أسۍ عام کۄلہِ منٛز یۄس وین، یَتھ أسۍ وَنو، یہِ حظ وین اوس وَسان، نالہِ منٛز ٲسۍ أسۍ آب ہٮ۪کان آز برونٛٹھ 4 ؤری، 5 ؤری چٮ۪تھ۔ مےٚ چھُ چوٚمُت، اِوٕن کہِ یہِ حظ یہِ مقبول صٲبنہِ کَتھِ پَنٕنۍ اصلیت گژھِ ڈایریکٹ وَنٕنۍ، سُہ چھُ أکِس یَتھ منٛز پروگرامَس منٛز وَنان، دَپان، مےٚ اوس ریش کٲسِتھ، مےٚ اوس پٕلین شیو کٔرِتھ۔ تِتھَے پٲٹھۍ بہٕ اوسُس وَسان پَتھر زٔمیٖنَس یَڈ دِتھ، اوسُس پَتہٕ ٲس بٔڑناوان اَتھ وینَس منٛز تہٕ چٮ۪وان ترٛیش۔ مگر آز چھُس بہٕ دَپان، اگر وضوٗ کَرو، خبر پَلو ما گژھن اَمہِ سۭتۍ مٔکٕرۍ، اَمہِ آبہٕ سۭتۍ ما گژھن ناپاک پَلو۔ یہِ چھِ حالت سٲنۍ۔ یَتھ کۄلہِ راتھ ترٛاو مےٚ سٲنۍ تِمَے عزیٖز ٲسۍ آب ہٮ۪کان چٮ۪تھ، أسۍ چھِنہٕ ہٮ۪کان تَمیُک آب وۄنۍ وارِ شیٖرِتھ۔ دَپان، آ، سون ہاکھ ما گژھِ موٚکُر، سٲنۍ سبزی ما گژھِ خراب اَمہِ سۭتۍ۔ مےٚ ووٚن یہِ، أسۍ چھِنہٕ ہٮ۪کان دیٖن پننٮ۪ن گرن اندر اڈاپٹ کٔرِتھ۔ بدنصیٖب کُس اِنسان چھُ؟ یاد تھٲیزیو، یِہوٚے پویِنٛٹ نیٖزیو آز ڈٲلۍ گرٕ ییٚمہِ جمعہ کِس موقعس پٮ۪ٹھ۔ بدنصیٖب اِنسان چھُ، اَمیُک سبب چھُ گۄڈٕنیُک یہِ کہِ پرٛٮ۪تھ کانٛہہ اِنسان چھُ یژھان لوٗکن ہٕنٛدۍ یِم حقوٗق مےٚ پٮ۪ٹھ چھِ، مولوی صٲبس پٮ۪ٹھ، بہٕ کرٕ پنٕنۍ مثال، یِم لوٗکن ہٕنٛدۍ حقوٗق چھِ مےٚ پٮ۪ٹھ، تِم گژھن سٲری لوٗکھ پوٗرٕ کرٕنۍ، مگر یِم وۄنۍ میٲنۍ لُکن پٮ۪ٹھ چھِ، تِم گژھن نہٕ بہٕ پوٗرٕ کرٕنۍ۔ یہِ چھِ سارنٕے اِنسانن ہٕنٛز حالت، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ فردٕ سٕنٛز حالت، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ ذِمہٕ دار سٕنٛز حالت، یہِ چھِ پرٛٮ۪تھ کٲنٛسہِ عام اِنسان سٕنٛز حالت۔ مول چھُ دپان، نیٚچوِس ہسا چھِ میٲنۍ حقوٗق، مگر مٲلِس چھَنہٕ پتہٕے مےٚ تہِ ما چھِ نیٚچوِ سٕنٛدۍ حقوٗق، مےٚ تہِ ما چھِ کورِ ہٕنٛدۍ حقوٗق، مےٚ تہِ ما چھِ گرواجنہِ ہٕنٛدۍ حقوٗق۔ خاندار چھُ بیٚہوان گرواجنہِ بحیثیت لیڈر دباو کٔرِتھ، مگر أمِس چھَنہٕ پتہٕے کہِ مےٚ تہِ ما چھِ گرواجنہِ پٮ۪ٹھ حقوٗق۔ یہِ چھُ ذلتُک، یہِ حظ یہِ چھُ سانہِ بدنصیٖبی ہُنٛد اکھ سبب سانہِ خٲطرٕ وٕنکیٚس، یہِ حظ یہِ سوسایٹی اندر نظرِ گژھان۔ پرٛٮ۪تھ کانٛہہ یژھان یِم میٲنۍ حقوٗق چھِ، یِم گژھن لُکھ نکھٕ والٕنۍ، خبر یِم میٲنۍ وۄنۍ لُکن پٮ۪ٹھ حقوٗق، بہٕ گژھٕ ہا تِم ادا کرٕنۍ۔ یہِ چھِ لۄکٕٹ مثال، یہِ چھِ تُہنٛدِ خٲطرٕ اکھ انفارمیشن کہِ مقبرس کیٛاہ چھُو تۄہہِ کوٚرمُت، حالت کیٛاہ چھُو تۄہہِ مردن ہٕنٛز خٲطرٕ، انتظام کیٛاہ چھُو تۄہہِ پننہِ اخروی گرٕ خٲطرٕ، عالمِ برزخ خٲطرٕ کُس انتظام چھُو تۄہہِ تھوٚومُت؟ تَلہٕ حظ بہٕ وٕچھِ ہا لابی منٛز کٲنٛسہِ ڈایپر آسُن پتھر، پتہٕ تٔمِس برداشت گژھُن۔ سُے لابی لاگہِ بلڈوزر، اگر لابی تل تھاووس، اگر برٛاندس تل تھاووس، مگر کاش اَسہِ پتہ آسٕنۍ، یہِ چھُ اَسہِ سُہ گرٕ، ییٚتہِ گُزٲرۍ اَسہِ 40 ؤری، 50 ؤری، 60 ؤری، مگر یہِ کیٛاہ پتہ چھِ 1000 ؤری ما چھُ اَسہِ قبرِ منٛز گُزارٕنۍ، 1000 ؤرۍ بعد ما آسہِ قیامت، 10000 ؤری بعد ما آسہِ قیامت۔ گوٚو کیٛاہ مُسلمانن وٕنکیٚس؟ کیٛازِ چھِنہٕ مُسلمان نرمن قرآن مجید بوٗزِتھ، حدیث بوٗزِتھ؟ جبکہ اگر پٔتمٮ۪ن سانٮ۪ن تِمنٕے زِٹھٮ۪ن کُن نظر ترٛاوو، تِمن اوس نہٕ یوٗتاہ علم، تِمن نِش اوس نہٕ یوٗتاہ، نہ اوس بولن وول، نہ اوس امام صٲب، نہ اوس مولوی صٲب، مگر تِمن بِچارن آسہٕ عملہٕ۔ تِمن آسہٕ واریاہ زیادٕ عملہٕ۔ اگر آز وٕچھو، آز چھَنہٕ تِہنٛدِس عام، یہِ حظ یہِ فردس، عام انزان انسانس تہِ آسہٕ تیٖژاہ عملہٕ، ییٖژاہ نہٕ وٕنکیٚن کِس عٲلمس چھِ۔ وجہ گوٚو، اَسہِ ہیوٚک نہٕ پننٮ۪ن کِچنن منٛز دیٖن نٲفذ کٔرِتھ۔ صلوا کما رأیتمونی اصلی۔ اَسہِ نِش واتنوو دیٖن یِمو ائمہ حضراتو، صحابۃ الکبارو، تِتھے پٲٹھۍ، یِتھ پٲٹھۍ تِمو نماز وٕچھ پران محمد رسول اللہ۔ نٮ۪صبہ بوٗزوٕ تۄہہِ، غالباً رکوعس تام بوزاوٕ تۄہہِ۔ یہِ حظ یہِ ماہِ رمضان برونٛٹھ اکھ زٕ جمعہ، پتہٕ کریاو اَسہِ ماہِ رمضانُک تذکرٕ۔ اتھ منٛز چھُ اکھ مسلہٕ، اکہِ دۄہ گٔیاو مےٚ سورہ کافرونس منٛز تھوڑا بہت غلط، پتہٕ دِژاو عزیزن پٔتۍ کِنۍ لُکہٕ وۄنۍ۔ اتھ متعلق کیٛاہ چھُ یہِ حظ یہِ حدیث مبارکو سۭتۍ ثٲبت؟ سیدنا عبداللہ بن عمر رضی اللہ عنہ چھُ روایت کران زِ بیان فرمو محمد رسول اللہ صلی اللہ علیہ وسلم۔ اکہِ ساتہٕ ٲسۍ نماز پران، امہِ پتہٕ نمازِ منٛز پیٚیہِ قراتس منٛز کینٛہہ آیتِ مبارک محمد عربی صلی اللہ علیہ وسلم۔ اتٮ۪ن چھُ نیران مسلہٕ، امام صٲبس ہیٚکہِ بعض اوقات غلطی گٔژھِتھ، آیتہِ پیٚتھ، وۄنۍ کرو أمِس چھُٹی أتھۍ سۭتۍ۔ ہے، یہِ نہ حظ چھُ یادٕے کران، یہِ نہ حظ چھُ یہِ کران۔ یہِ گٔے عام، یہِ چھُ عام امام۔ مگر یُس صاحبِ قرآن آسہِ، صاحبِ قرآن کُس اوس؟ محمد رسول اللہ صلی اللہ علیہ وسلم۔ یِمن پیٚیہِ کینٛہہ آیتِ مبارک اور نمازِ منٛز گوٚو خلط ملط گوٚو ہنا، مگر صحابہٕ منٛز دیُت نہٕ فتح، صحابہٕ منٛز ہیوٚک نہٕ کٲنٛسہِ صحابین فتح دِتھ۔ حضرت عبداللہ بن عمر رضی اللہ عنہ کرن بیان، دپان ییٚلہِ نمازِ پٮ۪ٹھ فارغ گٔے محمد رسول اللہ صلی اللہ علیہ وسلم، محمد عربی صلی اللہ علیہ وسلم گٔے ابی بن کعبس مخاطب، اے ابی بن کعب، ژٕ کٔمۍ سا چیٖزن رُکووُکھ لُقمہٕ دِنس؟ ژٕ کٔمۍ سا چیٖزن رُکووُکھ فتح دِنس محمد عربی صلی اللہ علیہ وسلم؟ پس ییٚلہِ نمازِ منٛز امامس کُنہِ ساتہٕ غلط آسہِ گژھان، پٔتۍ کِنۍ ییٚمِس یاد آسہِ، سُہ ٲسۍزیو لُقمہٕ دِوان، سُہ ٲسۍزیو فتح دِوان، سُہ ٲسۍزیو فتح دِوان۔ اور اَتٮ۪ن چھُ لفظ خلط ملط ییٚلہِ نٮ۪مازِ منٛز گژھِ، ییٚلہِ اِمام ڈَلہِ، بعض اوقات پیوٚو کانٛہہ آیتِ مُبارک، پتہٕ ژوٚل اِمام برونٛٹھ، پتہٕ یہِ رُکاوُن، اَتھ منٛز چھُ تھوڑا علماء لیکھان، یہِ چھُنہٕ پتہٕ جٲیز کینٛہہ کہِ أمِس کیٛاہ کَرو پتہٕ ڈِسٹٔرب۔ اگر وۄنۍ أتھی پھسیو، یہِ رُکیو، أمِس چھَنہٕ پتہٕے وۄنۍ اَمہِ برونٛٹھ کۄس آیتِ مُبارک چھِ پرٕنۍ، اَمہِ ساتہٕ دِمو أمِس پتہ، اَمہِ ساتہٕ یہِ اگر پھسیو، وۄنۍ اگر یہِ برونٛٹھ ژوٚل یا اَمہِ پتہٕ گوٚو سیوٚدُے رکوعس۔ بہٕ اوسُس پٔتمِس، یہِ حظ یہِ ٲخری شب، 29 شب اوس مےٚ سرینگرٕ ٹٮ۪نٛگہٕ پورِ باے پاس۔ تَتہِ اوس اِمام صٲب، تٔمِس دیُت مےٚ یہِ حظ یہِ أکسٕے سوٗرَس منٛز پانٛژَن شٮ۪ن جایَن یہِ حظ یہِ لُقمہٕ دیُت مےٚ تٔمِس۔ پَتہٕ گوٚو تٔمِس، سُہ گوٚو تیوٗتاہ ڈِسٹٔرٕب پَتہٕ، سُہ ووت قل ھو اللہ احدَس پٮ۪ٹھ، سُہ اوس پَران سورہ بقرہ شاید کِنہٕ سورہ نساء اوس پَران، تہٕ یہِ حظ یہِ پَتہٕ ووت سُہ سیوٚدُے رکوعس، قل ھو اللہ احد پوٚرُن اور ووت رکوعس۔ پَتہٕ کٔر تٔمۍ سلام، کوٚرُن ہنا تیزر تہِ مُقتدیَن، ہے، یہِ حظ یہِ ٲسِو کران۔ حالانکہِ سُہ اوس پھسان، سُہ اوس ژَلان، پَتہٕ گژھان بیٚیہِ واپَس پَتھ، پَتہٕ اوس یِوان، پَتہٕ اوس نہٕ پَتہٕ آسان۔ یِتھٮ۪ن حالاتَن منٛز چھُ فتح ہٮ۪کان آرام سان دِتھ۔ اگر سُہ اِمام صٲب پھسہِ، بعض اوقات پیوٚو آیت مُبارک، اِمامَس چھِنہٕ پَتہٕے مےٚ پیوٚو، تہٕ مُقتدیَس منٛز چھِ کٲنٛسہِ خال، کٲنٛسہِ لٔج پَتہ، وۄنۍ چھُ اِمام ژوٚلمُت برونٛٹھ پانٛژھ شےٚ آیت مُبارک، أمِس چھُنہٕ اَمہِ ساتہٕ ضروٗرت وۄنۍ فتح دِنٕچ۔ تہٕ یہِ نٮ۪ماز تہِ گٔے نہٕ ناقص، نٮ۪ماز تہِ روٗز برقرار۔ اور اُبی بن کعبس دوٚپُکھ، دوٚپہس، اے اُبی بن کعب، رُکووُکھ مےٚ فتح دِنس، اگر ژےٚ پتہ لٔجی، مےٚ ہسا پیٚیہِ آیت مُبارک، بیٚیہِ رُکیوس بہٕ، نٮ۪مازِ منٛز گوٚو خلط ملط، ژےٚ اوسُے لٲزمن، ژےٚ پزِہی فتح دِنۍ محمد عربی صلی اللہ علیہ وسلم۔ یہِ اُبی بن کعب چھُ سُہ صحابی، یہِ ووٚن مےٚ شاید غالباً اوترٕ تہِ۔ أمِس ووٚنُکھ اَکہِ دۄہ، دوٚپہس، اے اُبی بن کعب، قرآنِ مجیدٕچ تلاوت کر مےٚ برونٛٹھ کَنہِ۔ أمۍ دوٚپ، کَتہِ حظ بہٕ تہٕ کَتہِ حظ تُہۍ، تُہۍ ہے صاحبِ قرآن چھِو، مےٚ کَتہِ حظ گژھِ جُرأت تۄہہِ برونٛٹھ کَنہِ، بہٕ کَتہِ حظ ہٮ۪کہٕ تۄہہِ برونٛٹھ کَنہِ تلاوت کٔرِتھ یا رسول اللہ صلی اللہ علیہ وسلم۔ أمِس گٔے مُخٲطِب، اے اُبی بن کعب، یہِ چھُس نہٕ بہٕ وَنان، یہِ سوٗز رب العالمین جبریٖل، یا رسول اللہ صلی اللہ علیہ وسلم۔ اُبی بن کعبس ٲسۍ زِ تلاوت بوزان، أمِس چھِ اصل آواز، أمِس چھِ اصل تلفظ یا رسول اللہ صلی اللہ علیہ وسلم۔ یہِ صاحب چھُ وَنان، یا رسول اللہ صلی اللہ علیہ وسلم، پٔزی پٲٹھۍ ہیوٚت حظ رب العالمینن میون ناو، اُبی بن کعبس ٲسۍ زِ تلاوت بوزان قرآنِ مجیدٕچ۔ کۭتیٛاہ خۄش نصیٖب شخص ٲسۍ، کۭتیٛاہ خۄش نصیٖب صاحب ٲسۍ، یِمن میوٗل عزت، یِمن میوٗل وقار۔ ان اللہ یرفع بہذا الکتاب اقواما ویضع بہ آخرین۔ تُہۍ وٕچھِو سورہ بنی اسرائیلس اندر اللہ تعالیٰ کران بیان، دپان اللہ تعالیٰ چھُ تھوٚد تُلان کُنہِ قومس۔ کمہِ سۭتۍ؟ قرآنِ مجید سۭتۍ عزت دِوان، وقار دِوان، بیٚیہِ چھُ کران تراوان پتھ کُن۔ یہِ حظ یہِ امہِ پتہٕ بیٚین خٲطرٕ تِہُنٛد عزت تہٕ تِہُنٛد مقام، تِہنٛز بڑٲیی۔ مگر أسۍ گٔے ذلیل۔ وہ زمانے میں معزز تھے قرآن پڑھ کر، اور ہم ذلیل ہوئے تارکِ قرآن ہو کر۔ اسہِ پوٚر قرآن، اسہِ تھوو یہِ کمہِ خٲطرٕ؟ تٲویٖز لیکھو اتھ قرآنس، اتھ قرآنس بناوو تٲویٖز، یہِ تھاوو مژھن گٔنڈِتھ۔ مےٚ وٕچھ پانہٕ سکوٗلس منٛز واریاہن بچن، اڑٮ۪ن گردن ترٲیِتھ نٲلۍ، اڑٮ۪ن یہِ حظ یہِ پھیٚکِس گٔنڈِتھ، اڑٮ۪ن وٕچھ مےٚ گۄڈن تہِ گٔنڈِتھ۔ تٲویٖز کمہِ موٗجوٗب؟ اسہِ کرِ حفاظت پروردگار۔ راتھ کوٚر مےٚ أکِس بچس جوک تہِ، مےٚ دوٚپُس، تھاو نیت امہِ تٲویٖز سۭتۍ بچایہِ مےٚ ییٚمِس سرٕ سٕنٛدِ چوبو نِش یہِ حظ یہِ تٲویٖز، تہٕ وَلہٕ بہٕ تُلہٕ لوٗر، بہٕ وٕچھٕ ژےٚ کوٗتاہ ہیٚکہِ یہِ بچٲیِتھ۔ تُہۍ وٕچھِو پانے قرآنِ مجید کمہِ خٲطرٕ کوٚر استعمال؟ اسہِ کمن کمن کامٮ۪ن منٛز کوٚر یوٹیلائز قرآنِ مجید؟ سانٮ۪ن گرن اندر نورانی قٲیدٕ علاوٕ چھِنہٕ بچہٕ ہٮ۪کان پٔرتھٕے، اگر سُہ تہِ ووٚتھُکھ۔ مگر أمۍ سٕے بچس چھِ باڈی منٛز ژورن جاین مژھن گٔنڈِتھ ڈوٗرۍ۔ أمِس ہسا چھُ قرآنِ مجید پِشِتھ ترٲیِتھ۔ بہرحال، میانہِ وننُک مُدعا تہٕ مقصد، قرآنِ مجید یُس مقام اوس، یُس مرتبہٕ دی ہا قومس، سُہ اپنووُے نہٕ أسۍ، أسۍ گٔے ذلتٕکۍ شکار۔ سٲنِس علاقس اندر آز طوفان، تۄہہِ ما آسِوٕ نِوزِ منٛز بوٗزمُت، تیوٗتاہ نار چھُ جنگلس۔ علاقہٕ أنٛدۍ پٔکۍ یِم گام، سون گام تہِ تتھ منٛز یِوان، نٮ۪برٕے چھِنہٕ ہٮ۪کان دٕہہِ سۭتۍ نیٖرِتھ، تیوٗتاہ چھُ تَمہِ نارُک دٕہ۔ رب العالمینس منٛگو، ربا، از بوز یہِ فریاد، ربا کر رحمتِ باران نٲزِل، ربا کر رحمتِ باران نٲزِل، ربا ژھٮ۪وراو سُہ مُضِر نار، ربا ژھٮ۪وراو سُہ مُضِر نار۔ واریاہن کِلوٗمیٖٹرن، کم سے کم آسہِ نِیر اباوُٹ آسہِ 30 کِلوٗمیٖٹرن نار۔ 3 کِلوٗمیٖٹرَن چھُ نار، یہِ چھُنہٕ جوک کینٛہہ، یہِ چھَنہٕ لۄکٕٹ کَتھ کینٛہہ۔ نیٖل سبٕز کُلۍ چھِ دَزان، دٔزِتھ چھِ یِتھَے پٲٹھۍ وَسان سبٕز کُلۍ۔ یہِ چھُ دراصل عذاب۔ یہِ کِتھ پٲٹھۍ چھُ چھینان اَسہِ نِش پروردگار؟ یہِ چھِ تیٖژ بٔڑ نعمت، اَمیُک یہِ حظ یہِ شُمارٕے ہٮ۪کو نہٕ أسۍ کٔرِتھ، أسۍ کوٗتاہ آکسیجن چھِ یِمو کُلیو پٮ۪ٹھ حٲصِل کران۔ مگر تیٚلہِ تہِ چھِنہٕ مُسلمان ٹس مس گژھان۔ بہرحال، صلوا کما رأیتمونی اصلی، نمازِ منٛز لُقمہٕ دیُن، فتح دیُن، یہِ چھُ جٲیز۔ یُس ذمہٕ دار آسہِ، یُس یہِ حظ یہِ اتھ معاملس منٛز قرآن زانن وول آسہِ، بیٚیہِ گژھِ کرٕنۍ کٲم، قرآن زانن وٲلِس گژھِ جاے دِنۍ امامس پتہٕ کنہِ۔ اَسہِ چھُ المیہ اکثر مساجدن، ییٚتہِ چھُنہٕ سُہ کینٛہہ۔ أسۍ چھِ کُرسی پٮ۪ٹھ، یِم اَسہِ پران چھِ نماز، تِمے چھِ گژھِ امامس پٔتۍ کِنۍ تھاوان۔ مےٚ گژھِ معاف کرُن، اگر وۄنۍ امامس بعض اوقات وضوٗ پھُٹ، امام گُزریو نمازِ منٛز، یہِ چھُنہٕ بٔڑ کتھ کینٛہہ، مطلب مرُن، امام موٗد نمازِ منٛز، پتہٕ انو نہٕ کُرسی پٮ۪ٹھ تُلِتھ، یہِ حظ یہِ پتہٕ تھاوو کھڑُن برونٛٹھ کُن۔ یِمن چیٖزن ٲسۍزیو یہِ حظ یہِ غور کران، یِمن چیٖزن منٛز۔ امام گژھِ تھاوُن امامس پٔتۍ کِنۍ سُے، تُہۍ وٕچھِو خانہ کعبس منٛز چھِ پانٛژھ امام چھِ آسان پٔتۍ کِنۍ ریڈی۔ اگر ہسا امامس کینٛہہ گژھِ، پٔتۍ کِنۍ چھِ ایویلیبل آسان پانٛژھ امام باقٕے بیٚیہِ۔ امہِ پتہٕ رکوعُک طریٖقہٕ، رکوع روزا، یہِ حظ رکوعس تام واژو أسۍ تَمہِ دۄہ کہِ رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ رکوعس ٲسۍ وسان، یُس یہِ شانہ مبارک اوس، یہِ اوس سٹریٹ آسان، نہ اوس کلہٕ زیادٕ جُکٲیِتھ آسان بۄن کُن اور نہ اوس کلہٕ کھڑا آسان۔ اور نمازِ منٛز اوس ڈائریکٹ آسان تکبیر اولیٰ، یتھ تکبیر تحریمہ چھِ ونان۔ تکبیر تحریمہ چھِ امہِ موٗجوٗب اتھ ونان، امہِ پتہٕ چھِ واریاہ حلال چیٖز امہِ سۭتۍ حرام گژھان، وۄنۍ ہٮ۪کو نہٕ أسۍ کھٮ۪تھ کینٛہہ۔ اگرچہ علماء ونان ماہِ رمضانس منٛز چھُ آسان یہِ حظ یہِ افطاری ہٕنٛدِس وقتس پٮ۪ٹھ ٲسس منٛز ہنا، سُہ گژھِ گۄڈے مۄکلاوُن، وۄنۍ اگر آسہِ لٲرِتھ پتہٕ نٮ۪نٛگلایہِ سُہ، تتھ چھُ جواز، تتھ چھُ جٲیز۔ البتہ وۄنۍ ہٮ۪کو نہٕ أسۍ نوٚو میوٚنٛڈ تُلِتھ پتہٕ کھٮ۪تھ یا کھٔزٕر چندٕ منٛز کٔڑِتھ یا مِٹھایہِ پھوٚل چندٕ منٛز کٔڑِتھ تہٕ پتہٕ کھٮ۪تھ۔ امہِ سۭتۍ چھِ واریاہ چیٖز حرام گژھان۔ امہِ موٗجوٗب چھِ اتھ تکبیر تحریمہ ونان۔ تکبیر تحریمہ ییٚلہِ رسول اللہ صلی اللہ علیہ وسلم کران ٲسۍ، امہِ پتہٕ ٲس ٲخرس تامتھ نظر آسان کوٚتتھس؟ ییٚتٮ۪ن سجدٕچ جاے ٲس۔ سجدٕچ جاے چھِ آسان ییٖژاہ، یوٗتاہ اِنسانَس یوٚت تامَتھ یہِ اَتھٕ پھِرِ چھُ مےٚ اَمہِ برونٛٹھ تہِ ووٚنمُت، تُہۍ میٖنزیو پانہٕ تہِ پانَس سۭتۍ۔ یوٚتَتھ تامَتھ چھُ سجدٕ پٮ۪وان، اَمہِ انداز گژھِ، اَمہِ آیہِ گژھِ نظر تھاوٕنۍ بۄن کُن۔ اور ییٚتہِ چھُ المیہ، سُے اِنسان چھُ مولوی صٲبَس وَنان، یِم حظ چھِ نٮ۪مازِ منٛز آسان وٕچھان ہیوٚر بۄن، یُس پانہٕ تہِ آسان پَتہٕ وٕچھان۔ کیٛازِ بہٕ چھُس اکثر ییٚتٮ۪ن پَتہٕ تۄہہِ کُن پھیٖرِتھ آسان وٕچھان، سُہ چھُ پانہٕ تہِ آسان نٮ۪مازِ منٛز دٔچھُن کھووُر پَتہٕ وٕچھان، ہیوٚر کُن وٕچھان، تالوَس وٕچھان کۭتیٛاہ لَمپ چھِ لٲگِتھ۔ یُس مولوی صٲبَس وَنان چھُ، اَتھ پٮ۪ٹھ حظ کٔرۍ زِ وضاحت۔ یہِ چھُ المیہ، یہِ چھُ شرم۔ گوٚو، أسۍ چھِ بیٚیِس پَران واز، پانَس چھِنہٕ پَران۔ اس لیے یِمن چیٖزن اکثر اَسہِ بیٚیہِ گژھان غلطی، ییٚلہِ أسۍ سمع اللہ لمن حمدہ ربنا ولک الحمد، یہِ بوٗزِو تُہۍ برونٛٹھ کُن تہِ، ییٚلہِ أسۍ اوٚتن وۄتھان چھِ، أسۍ چھِ دِوان ڈایریکٹ برونٛٹھ کُن نظر، أسۍ چھِ فاروٲڈ، اَسہِ چھِ برونٛٹھ کُن نظر پٮ۪وان برونٛٹھمہِ لبہِ کُن۔ اَکھ تُہۍ وٕچھان أسۍ ٹایم تہِ اَپٲری، تہٕ یہِ حظ یہِ، یِمن چیٖزن گژھِ پرہیز کرُن۔ رکوعس منٛز رسول اللہ صلی اللہ علیہ وسلم ییٚلہِ گژھان ٲسۍ، یہِ ٲس پلین آسان، شانہ مبارک اوس آسان محمد عربی صلی اللہ علیہ وسلمن پلین، اور یِم نرِ آسہٕ تیٖر کمانٕکۍ پٲٹھۍ آسان سٹریٹ۔ اَسہِ چھُ آسان یِتھ پٲٹھۍ، أسۍ ییٚلہِ رکوعس منٛز وسان، یہِ گژھِ ہا پریکٹیکل آسُن۔ یہِ حظ یہِ، مےٚ اوس بُزرگ اکھ وَنان کہِ مُبارکی صٲب پھیوٗر اَکہِ دۄہ ییٚتہِ ہرناگ مسجد منٛز، ہووُن پریکٹیکل کہِ کِتھ پٲٹھۍ ٲسۍ مسجد نبویَس منٛز آسان پکان رسول اللہ صلی اللہ علیہ وسلم۔ یہِ گژھِ ہا پریکٹیکل آسُن اَمہِ خٲطرٕ۔ بہٕ وَنہٕ ہا تۄہہِ یہِ حظ یہِ، اَتھ معاملَس منٛز کِتھ پٲٹھۍ چھِ اَتھ تھاوٕنۍ۔ اَسہِ چھِ آسان یِتھ پٲٹھۍ جُکِتھ، اَسہِ چھِ آسان یِم نِمِتھ، یِم چھِ سٹریٹ تھاوٕنۍ برابر۔ یہِ چھِ ایٚگزرسایز تہِ، تُہۍ وٕچھِو اگر أسۍ فارِن کنٹرین منٛز وٕچھو، تَتہِ چھِ ایٚگزرسایز یِوان باضٲبطہٕ نٮ۪مازِ ہِنٛدِس صوٗرتَس منٛز کرنہٕ، مگر اَسہِ تھایے یہِ مُفت پروردگارَن دۄہَس پانٛژِ لَٹہِ۔ رۄبَس چھَنہٕ سانٮ۪ن نٮ۪مازَن ہٕنٛز نہ ضروٗرت۔ آز برونٛٹھ واریاہ ؤری، آز آو ریسرچ کرنہٕ، سمندرس منٛز وٕچھُکھ اکھ مخلوق نٮ۪ماز پران، یِتھ پٲٹھۍ مُسلمان نٮ۪ماز چھِ پران، تِتھَے پٲٹھۍ ٲسۍ تِم تہِ تَتہِ عبادت کران۔ مگر یہِ چھُ سانہِ خٲطرٕ فٲیدٕ، سانہِ خٲطرٕ نفع دُنیاہَس اندر تہِ تہٕ ٲخرتَس اندر تہِ۔ یہِ نٮ۪ماز خاص کر، ان الصلاۃ تنہی عن الفحشاء والمنکر، یہِ چھُ تۄہہِ عزت دِوان، یہِ چھُ تۄہہِ وقار دِوان۔ تَلہٕ حظ أنِوُن گامہٕ منٛز سُہ نفر کٔڑِتھ، یُس نہٕ راتھ تام مسجد زانہِ ہا اَژنُے، آز گٔیَس رٮ۪تھ ژور یا رٮ۪تھ شےٚ گٔیَس مسجد اَژان، تُہۍ وٕچھِو تٔمۍ سُنٛد بدل حساب کِتاب آسہِ بدلیومُت۔ لُکن ہُنٛد یہِ حظ یہِ رُجحان، اِنٹٮ۪نشن آسہِ تٔمِس مُتعلق بدلیومُت زِ وۄنۍ ہسا چھُ یہِ نٮ۪مازِ گُزار۔ اَسہِ ہسا چھُ حق بنان أمِس وۄنۍ عزت عزت کرُن، احترام کرُن، بلکہِ آسہِ تٔمِس پانس بنان رکاوٹ غلط کامٮ۪ن ہٕنٛز نٮ۪ماز۔ یُس فجرس نٮ۪مازِ یِیہِ، دۄہس چھُ تٔمِس پانس پتہ، اگر مےٚ وۄنۍ غلط کوٚر، اگر مےٚ وۄنۍ سوٗد کھیوٚو، اگر مےٚ وۄنۍ رُشوت روٚٹ، اگر مےٚ وۄنۍ ژوٗر کٔر، خبر مےٚ ما یِیہِ، مےٚ ما ونن لوٗکھ، یہِ چھُ نٮ۪مازِ گُزار، یہِ چھُ پانٛژن وقتن ہُنٛد پابند۔ رکوعس منٛز رسول اللہ صلی اللہ علیہ وسلم گژھان، امہِ پتہٕ پران سبحان ربی العظیم، سبحان ربی العظیم، سبحان ربی العظیم۔ بے شک چھُ میون رب پاک عظمت وول، تعریفن لایق۔ کُس؟ حضرت اللہ جل جلالہ جل شانہ۔ یا باقی دعا تہِ چھِ رکوعس منٛز أسۍ پران۔ رسول اللہ صلی اللہ علیہ وسلم، سبوح قدوس رب الملائکۃ والروح۔ واریاہ زیادٕ پاکیزگی چھُ ربس، پاکیزگی وول چھُ، مقدس چھُ۔ اور سُہ چھُ رب کُہُنٛد؟ ملائکن ہُنٛد، بیٚیہِ جبریل امین سُنٛد رب۔ والروح، جبریل امین سُنٛد رب، سون رب، ملائکۃ المقربین ہُنٛد رب۔ گۄڈٕنیتھ ووٚن نا سبحان ربی العظیم، میون رب عظمت وول، بیٚیہِ کُہُنٛد؟ پاکیزگی وول رب، مقدس رب، فرشتن ہُنٛد رب، جبریل سُنٛد رب۔ اور بیٚیہِ تہِ امہِ مزید باقی دعا، سبحانک اللہم ربنا وبحمدک اللہم اغفر لی۔ یہِ چھِ أسۍ اتھ منٛز پننٮ۪ن گۄناہن مغفرت منگان ربس۔ اے میانہِ ربہٕ، اے پاک باز تعریفن لایق ربہٕ، میانٮ۪ن گۄناہن کر تہٕ مغفرت۔ گوٚو نا، دُنیا تہِ چھُ اتھ منٛز تہٕ ٲخرت تہِ چھُ اتھ منٛز۔ نٮ۪مازِ منٛز چھُ دُنیٲوی فوٲیِد تہِ تہٕ اُخروی فوٲیِد تہِ۔ اور امہِ پتہٕ ییٚلہِ رکوع پٮ۪ٹھ تھوٚد ٲسۍ وۄتھان محمد رسول اللہ صلی اللہ علیہ وسلم، دستِ مبارک ٲسۍ پھٲلٲوِتھ تُلان، اڑٮ۪ن رٮ۪وایتن منٛز کنن تامتھ، اڑٮ۪ن رٮ۪وایتن منٛز پھیٚکٮ۪ن تامتھ ٲسۍ کران یہِ حظ یہِ سمع اللہ لمن حمدہ، سمع اللہ لمن حمدہ۔ اور امہِ پتہٕ ٲسۍ پران ربنا لک الحمد یا ربنا ولک الحمد۔ ییٚلہِ سمع اللہ لمن حمدہ ٲسۍ پران، حضرت رفاعہ، سیدنا رفاعہ بن زرقی رضی اللہ عنہ چھِ روایت کران زِ أسۍ ہسا ٲسۍ مسجد نبویس منٛز نماز پران، ییٚلہِ زن امام اوس محمد رسول اللہ صلی اللہ علیہ وسلم۔ پس نبی اکرم صلی اللہ علیہ وسلم ییٚلہِ سمع اللہ لمن حمدہ پوٚر، صحابو پوٚر ربنا لک الحمد، مگر أکۍ صاحبن پوٚر ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ۔ أکۍ صاحبن ہُرٲے ہنا الفاظ۔ ییٚلہِ سلام پھِر محمد عربی صلی اللہ علیہ وسلم، صحابن گٔے مخاطب، صحابو تۄہہِ منٛز ہُرٲے أکۍ صاحبن الفاظ، أکۍ شخصن ہُرٲے الفاظ۔ مےٚ کٔرِو باخبر کٔمۍ صاحبن ہُرٲے یِم الفاظ۔ مےٚ لوٚگ لگ بگ 2 گھنٹہٕ ژھانڈنس صُبحن فجر نمازِ پتہٕ۔ مےٚ دوٚپ، بہٕ ژھانڈٕ ہا أمِس صاحبہٕ سُنٛد ناو، انشاءاللہ کرٕ کوٗشش نٔیِس جُمعس ونہو، مگر لوٚبُم نہٕ وُنہِ کینٛہہ کہِ یہِ کُس صاحب، یہِ کُس صحابی اوس ییٚمۍ یہِ ربنا ولک الحمد حمدا کثیرا طیبا مبارکا فیہ پوٚر۔ یہِ صاحب گوٚو کھوٗژۍ کھوٗژۍ کھڑا، دوٚپُن، خبر مےٚ ما گوٚو غلط؟ دوٚپُن، مےٚ حظ پوٚر یا رسول اللہ صلی اللہ علیہ وسلم۔ مخاطب گوٚوُس نبی اکرم صلی اللہ علیہ وسلم، اے صاحبہ، اے یِم الفاظ پرن والہِ صاحبہ، بہٕ اوسُس وٕچھان نمازِ منٛز زِ 30 کھۄتہٕ زیادٕ فرشتہٕ آیہِ، یِمنٕے لٔج پانہٕ ؤنۍ ٹھم ٹھم، یِمنٕے لٔج پانہٕ ؤنۍ، لوٚگ یِمن مقابل۔ اکھ چھُ دپان، بٕے واتناو یِم الفاظ ربِ کائناتس نزدیٖک۔ بیٛاکھ چھُ ونان، بٕے واتناو یِم الفاظ ربِ کائناتس تام۔ مگر مسلمانو، اسہِ چھنہٕ ربنا لک الحمد پرنس تہِ فرصت۔ نماز چھے زمینس پھل زن ووُن، ادبٕچ نیٚنٛدٕ کرُس تہٕ کھسیو توے۔ یہِ نماز، یہِ کۭژاہ فٲیدٕ مند ٲس مُسلمانس خٲطرٕ، یہِ کۭژاہ فٲیدٕ مند ٲس تۄہہِ تہٕ مےٚ خٲطرٕ۔ امہِ پتہٕ گٔے سجدس حضرت محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ اوس سجدٕ مبارکس وسان۔ سجدٕچ کیفیت کیٛاہ ٲس آسان محمد عربی صلی اللہ علیہ وسلم؟ حضرت ابو ہریرہ رضی اللہ عنہ کرن بیان، دپان ییٚلہِ سجدس ٲسۍ وسان، گۄڈٕ ٲسۍ زٔمیٖنس پٮ۪ٹھ دستہِ مبارک تراوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ أزکہِ بعد تراووا أسۍ کانٛہہ گۄڈٕنیتھ وۄنۍ کوٚٹھ زٔمیٖنس پٮ۪ٹھ؟ کروا ترک اگر تراوان ٲسۍ از تامتھ؟ مقصد چھُ یِہوٚے۔ مےٚ چھُ بار بار شکایت کران پٔرِتھ تہِ۔ از پوٚر، تھٲیزیو یاد، از پوٚر نمازِ متعلق خطبہٕ، ژورِ جمعہ بعد آسن مےٚ بیٚیہِ ونان، یِمن نہ آسہِ تگان نمازٕے پرٕنۍ۔ أزکہِ بعد تراووا وۄنۍ گۄڈٕنیتھ زٔمیٖنس پٮ۪ٹھ اتھٕ؟ الا سُہ صاحب، ییٚمِس تکلیف آسہِ، یُس نہٕ سجدس ہیٚکہِ ؤسِتھ، ییٚمِس مُشکلات گژھن، امہِ پتہٕ تہِ کرِ کوٗشش، بہتر گوٚو تٔمۍ سُنٛد اگر کُرسی پٮ۪ٹھٕے پرِ ہا۔ اگر تٔمِس مُشکلات گژھن سجدس وسنس منٛز یا رکوع کرنس منٛز، تٔمۍ سٕنٛدِ خٲطرٕ چھُ بہتر یہِ حظ یہِ۔ وۄنۍ اگر کانٛہہ یژھِ اجر ثواب زیادٕ حٲصِل کرُن تہٕ یہِ حظ یہِ، تتھ متعلق چھِنہٕ مےٚ زیادٕ علمیت کینٛہہ۔ البتہ ییٚمِس مُشکلات گژھِ نمازِ منٛز، سُہ کرِ کُرسی اختیار۔ یہِ حظ، لا یکلف اللہ نفسا الا وسعها، اللہ تعالیٰ چھُنہٕ کٲنٛسہِ سُہ بار تراوان یُس نہٕ سُہ تُلِتھ ہیٚکہِ۔ امہِ پتہٕ ییٚلہِ زٔمیٖنس پٮ۪ٹھ ٲسۍ دستہِ مبارک تراوان محمد رسول اللہ صلی اللہ علیہ وسلم، دستہِ مبارکو پتہٕ ٲسۍ کوٚٹھ تراوان زٔمیٖنس پٮ۪ٹھ محمد رسول اللہ صلی اللہ علیہ وسلم۔ اور امہِ پتہٕ ٲسۍ تراوان، گۄڈٕنیتھ ٲس لگان نس زٔمیٖنس سۭتۍ محمد عربی صلی اللہ علیہ وسلمن، امہِ پتہٕ اوس لگان جبیٖنِ مبارک زٔمیٖنس سۭتۍ محمد رسول اللہ صلی اللہ علیہ وسلم۔ امی کوٚرُکھ بیان، لا صلاة لمن لم یضع انفہ علی الارض۔ تٔمۍ سٕنٛز نماز چھو نہٕ مُکمل، ییٚمۍ سٕنٛز نس نہٕ زٔمیٖنس سۭتۍ لگہِ، یُس نہٕ پنٕنۍ نس زٔمیٖنس پٮ۪ٹھ ترٛایہِ۔ اور بیٚیہِ کوٚرُکھ بیان، اذا سجد احدکم فلا یبرک کما یبرک البعیر۔ ییٚلہِ ہسا سجدٕ کرِ تۄہہِ منٛز کانٛہہ، تِتھ پٲٹھۍ ٲسِو بیٚہوان، یِتھ پٲٹھۍ سجدس منٛز اوٗنٹ چھُ بیٚہوان۔ یہِ وَنیٛاو مےٚ شاید ماہِ رمضان برونٛٹھ تہِ، یہِ لاسٹَس یہِ حدیث مبارک پیٚٹھی پیٚٹھی، یہِ حظ یہِ، یِتھ پٲٹھۍ اوٗنٹ چھُ بیٚہوان، اوٗنٹَس کُن اگر أسۍ نظر ترٛاوو، سُہ کِتھ پٲٹھۍ چھُ بیٚہوان؟ تُہۍ وٕچھزیو، اَسہِ چھِنہٕ ییٚتہِ اوٗنٹ ایویلیبل کینٛہہ، اَسہِ چھُ یوٗٹیوٗبَس پٮ۪ٹھ نظرِ گژھان۔ تِم چھِ گۄڈٕنٮ۪تھ کوٚٹھ ترٛاوان زٔمیٖنَس پٮ۪ٹھ، اَمہِ پَتہٕ چھِ تِم باقٕے باڈی ترٛاوان۔ تُہۍ نہ سا ٲسۍزیو یِتھ پٲٹھۍ بیٚہوان۔ اور سجدَس منٛز یِم نَرِ پَتھر تھاونہِ۔ بیان کوٚر رسول اللہ صلی اللہ علیہ وسلم، تِتھ پٲٹھۍ ٲسۍزیو نہٕ بیٚہوان، یِتھ پٲٹھۍ ہوٗن چھُ پَتھر بیٚہوان۔ نمازِ منٛز ٲسۍزیو نہٕ سجدٕ کِس حالتَس منٛز تِتھ پٲٹھۍ بیٚہوان، یِتھ پٲٹھۍ ہوٗن چھُ پَتھر بیٚہوان۔ ییٚلہِ ہوٗن پَتھر بیٚہوان، سُہ چھُ بَژھٕ ترٛاوان، یَتھ وَنو بَژھَن پٮ۪ٹھ بیٚہوان، یِم ترٛاوان پَتھر زٔمیٖنَس پٮ۪ٹھ۔ سورہ کہفَس اندر، وکلبہم باسط ذراعیہ بالوصید۔ ہوٗن اوس تَتھ پوزیشن منٛز بِہِتھ، سُہ بَژھَن پٮ۪ٹھ کھڑا، تٔمۍ آسہٕ تِم یِم تام تھامژٕ زٔمیٖنَس پٮ۪ٹھ پَتھر، سُہ اوس ریڈی زَن ہٮ۪وان لارنہٕ خٲطرٕ اصحابِ کہفَن، یُس ہوٗن رٲچھ اوس۔ بہرحال، وَننُک مقصد چھُ ییٚتہِ کہِ سجدَس منٛز نہ سا ٲسۍزیو تِتھ پٲٹھۍ بیٚہوان، یِم ٲسۍزیو برابر ہیوٚر تھاوان، بغل گژھن نہٕ نیرٕنۍ۔ معنی گوٚو، یِم گژھن نہٕ لٲرِتھ روزٕنۍ یِم نَرِ، یِم گژھن بغلو نِش دوٗر روزٕنۍ۔ یِم، یہِ حظ، یِم ییٚتہِ پٮ۪ٹھ چھِ، یہِ حظ، یہِ شولڈرس تامَتھ، یَتھ وَنو، یَتھ حظ پھیٚکِس تامَتھ یِم نَرِ چھِ ییٚتہِ پٮ۪ٹھ، یِم گژھن نہٕ روزٕنۍ لٲرِتھ کینٛہہ، پَتہٕ بیٚہمو أسۍ یِتھ پٲٹھۍ، یِم گژھن نٮ۪بر روزنہِ اَصٕل پٲٹھۍ۔ تہٕ تیوٗتاہ نٮ۪بر چھَنہٕ کَڑنہِ، یُس زَن أسۍ ستاوان ہو بیٚیِس مُقتدِس، بیٚیِس، یُس أسۍ ہمساے مُقتدی آسہِ، لَڑِ آسہِ مُقتدی، تٔمِس اَنو سِتَم، تیُتُے گژھِ بیٚیہِ۔ خاص کر شکایت یِوان اَسہِ، یہِ حظ یہِ کھڑا حظ ییٚلہِ قیامَس منٛز آسان، یِتھ پٲٹھۍ آسان دوٗر دوٗر زنٛگہٕ دِتھ، چھِ مےٚ تیوٗتاہ پوو بوٚڑ کینٛہہ، دوٗر دوٗر آسان زنٛگہٕ ترٛٲوِتھ، بیٚیِس اَنان سِتَم۔ زیادٕ ہاوان، بہٕ حظ چھُس وۄنۍ زیادٕ گۄڈَن سۭتۍ گۄڈ رَلاوَن وول۔ یُس نہٕ رَلایہِ، حدیث میں آیا ہے کہ وہ گدھے کی طرح بھاگ رہا ہے۔ سُہ چھُ کھچر سٕنٛدۍ پٲٹھۍ، کھرٕ سٕنٛدۍ پٲٹھۍ ژَلان، یُس زنٛگ ژَلنایہِ ہُنٛد، وۄنۍ نی مےٚ زنٛگ کٲنٛسہِ کُن۔ کُن، حدیث مبارک مطابق رلاوٕنۍ، کھۄر رلاوٕنۍ أمِس سۭتۍ۔ بہٕ چھُس نہٕ یہِ حظ یہِ وہابیت وَنان یا اہل حدیث دیٖن چھُس بہٕ وَنان کینٛہہ، بہٕ چھُس وَنان دیٖن یُس ہیٚچھنٲے رسول اللہ صلی اللہ علیہ وسلم۔ باقٕے ییٚمِس یہِ ناو آسہِ تھاوُن، سُہ تھایہِ ویل اینڈ گُڈ۔ یہِ چھُنہٕ ضروٗری۔ مےٚ چھِ پسنٛد زیادٕ تِم مُقتدی یِم احنافو پٮ۪ٹھ، احناف حضرات یور یِوان چھِ، ایز کمپیٲرڈ ٹُو یہِ حظ یِم پننِس پانس اہل الحدیث ونان وٲلۍ چھِ۔ سیٖریسلی چھِ ونان، واللہ العظیم، مےٚ چھِ زیادٕ پسنٛد تِمے مُقتدی۔ مگر دیٖن ہیٚچھِو سُے یُس رسول اللہ صلی اللہ علیہ وسلم ووٚن۔ یہِ ہیٚچھِو نہٕ پھلٲنۍ امامس نِش، پھِستٲنۍ امامس نِش کینٛہہ حظ۔ یہِ اگر وۄنۍ کُنہِ ساتہٕ مےٚ غلط آسہِ، مےٚ گژھِ کوسچن کرُن، مےٚ گژھِ سوال پرٛژھُن، ژےٚ حظ ووٚنُتھ یہِ، اَسہِ حظ مولوی صٲب یہِ وَنان۔ اگر حظ چون چھا صحیح کِنہٕ تٔمۍ سُنٛد چھُ صحیح، اَتھ معاملَس منٛز ہٮ۪کو یہِ حظ یہِ تھوڑا بہت گایڈنس دِتھ کہِ کۄس کِتاب پَر ژٕ، کیٛازِ پَڑھا لِکھا چھِ وٕنکیٚس سٲری، وٕنکیٚس چھِنہٕ مٕڑٕ کینٛہہ۔ زنٛگ ترٛاونہِ تیٖژاہ دوٗر، یُس زَن بیٚیِس سِتَم یی۔ وۄنۍ چھُنہٕ سُہ یَژھان رَلاونُے، مَتہٕ رَلٲیِن۔ بیلنس ییٖژاہ بارِ، یوٗتاہ تھیٚکہِ آسہِ، یُتُے گژھن زنٛگ ترٛاوٕنۍ تَلہٕ۔ یوٗتاہ دوٗر دوٗر گژھن، ییٖژاہ دوٗر گژھن زنٛگہٕ آسنہِ۔ تھوڑا بہت اگر کھجر پیٚیہِ دیُن معموٗلی رَلاونہٕ خٲطرٕ، گۄڈٕ رَلاونہٕ خٲطرٕ۔ بیٚیہِ چھُ بیٛاکھ المیہ، بیٛاکھ مُصیٖبت چھُ اَسہِ صف کرنَس منٛز۔ أسۍ چھِ گۄڈو بجایہِ پنجہِ رَلاوان، یَتھ کھرٛیٖژ وَنان چھِ۔ أسۍ چھِ یِم رَلاوان، تُہۍ وٕچھزیو اکثر أسۍ چھا رَلاوان یِمَے یوت، گۄڈٕ چھِنہٕ أسۍ ہٮ۪کان رَلٲیِتھ۔ بعض اوقات چھُ آسان کٲنٛسہِ لۄکُٹ کھور، کٲنٛسہِ آسان بوٚڑ کھور۔ تہٕ یہِ حظ یہِ، أسۍ چھِنہٕ ہٮ۪کان گۄڈٕ رَلٲیِتھ کینٛہہ۔ گۄڈٕ چھُ حدیث مبارکس منٛز چھُ گۄڈَن سۭتۍ رَلٲیِو، گۄڈٕ پھیٚکٮ۪ن سۭتۍ رَلٲیِو پھیٚکۍ۔ تَتہِ چھُنہٕ یہِ حظ یہِ برٛونٛٹھمِس أنٛگجہِ سۭتۍ رَلٲیِو، یہِ حظ یہِ بیٚیِس صاحبَس سۭتۍ أنٛگٕج۔ تہٕ یہِ حظ یہِ اَمہِ نِش گژھِ پرہیز کَرُن، گۄڈَن سۭتۍ گژھن گۄڈٕ رَلاوٕنۍ۔ سجدٕچ کیفیت کیٛاہ ٲس آسان؟ محمد عربی صلی اللہ علیہ وسلمن، یِم ٲسۍ پننہِ یِم یہِ حظ یہِ نرِ یِم ٲسۍ تھاوان ہیوٚر، یِم ٲسۍ نہٕ زٔمیٖنَس پٮ۪ٹھ پتھر تھاوان کینٛہہ۔ اور بیٚیہِ ٲس آسان گیپ زٔمیٖنَس تہٕ یَتھ سیٖنَے مُبارکَس درمیان محمد رسول اللہ صلی اللہ علیہ وسلم۔ وۄنۍ ترٛاوِ کانٛہہ تیُتھ سجدٕ زیوٗٹھ نٮ۪بر یُس زَن سیٖنہٕ لَگہِ زٔمیٖنَس سۭتۍ۔ اَتھ گژھِ گیپ روزٕنۍ تَلہٕ تہِ یہِ حظ یہِ سجدَس منٛز، یہِ حظ یہِ سیٖنَس تہٕ ہۄتھ منٛز۔ اَسہِ اوس اَکھ لٔڑکہٕ پَران، مَٹنُک اوس سُہ، یہِ حظ یہِ اَسہِ دارالعلومَس منٛز پَران۔ سُہ اوس ہاوان، دَپان اوس، بہٕ ہاوہو تۄہہِ سجدَس منٛز کِتھ پٲٹھۍ چھُ بَنان ناو محمد صلی اللہ علیہ وسلم۔ سُہ ییٚلہِ سجدٕ دوٚپُن، یہِ اوس گوٚو میٖم، پَتہٕ چھُ یہِ رَلان ہاے بَنان، یہِ چھُ میٖم بَنان پَتہٕ دال۔ مگر ییٚلہِ أسۍ یہِ کھڑا پٲٹھۍ پَرہون، سُہ اوس تَمہِ آیہِ ہاوان، مگر برابر اوس سُہ بَناوان۔ پَتہٕ اوس دَپان، یہِ چھُ گۄناہ پَنٕنِس باڈی اَسہِ گژھُن، اَسہِ چھُ ناپاک جسم، أسۍ ہٮ۪کو نہٕ اَتھ پٮ۪ٹھ ناو پَنُن یہِ رسول اللہ صلی اللہ علیہ وسلم بَنٲیِتھ۔ مگر سُہ اوس برابر پرٛٮ۪کٹِکَل ہاوان، دَپان اوس، بہٕ ہاوو تۄہہِ کِتھ پٲٹھۍ چھُ محمد بَناوان یہِ حظ یہِ سجدَس منٛز پانَس۔ سُہ اوس سجدٕ دِوان، برابر اوس باسان محمد ناو صلی اللہ علیہ وسلم۔ اور خاص کر مردن تہٕ زنٮ۪ن ہٕنٛز نٮ۪ماز، اَتھ چھِ یِوان ڈِفرَنٕس، واریاہ مکتبِ فکر کران ڈِفرَنٕس۔ حدیث ضعیف، حدیث مبارکس سۭتۍ تہِ چھُنہٕ ثٲبت کینٛہہ۔ مردٕ سٕنٛز نٮ۪ماز کیٛاہ چھِ الگ تہٕ زنہِ ہٕنٛز نٮ۪ماز کیٛاہ چھِ الگ۔ مردٕ سٕنٛز نٮ۪ماز الگ، زنہِ ہٕنٛز نٮ۪ماز الگ۔ برابر چھِ سیم نٮ۪ماز، سۄے نٮ۪ماز ٲس پران ابا بکر صدیق، سۄے نٮ۪ماز ٲس پران حضرت عائشہ صدیقہ رضی اللہ عنہا، سۄے نٮ۪ماز ٲس پران محمد عربی صلی اللہ علیہ وسلم، سۄے ٲس اُمِ حفصہ رضی اللہ عنہا پران۔ وۄنۍ کتہِ بنوو أسۍ پانے یہِ دیٖن؟ یہِ حظ اوٚن اَسہِ پھلٲنۍ جایہِ۔ مستوٗراتن خٲطرٕ حظ چھِ یِم یِم ارکان نٮ۪مازِ منٛز، یِمن ہسا چھُ یِم برابر چھِ یِتھے پٲٹھۍ نٮ۪ماز مردس تہِ تہٕ زنہِ تہِ، یِتھ پٲٹھۍ نٮ۪ماز مرد چھُ پران یا یِتھ پٲٹھۍ نٮ۪ماز اوس پرناوان صحابن محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ سجدُک دعا، سبحان ربی الاعلیٰ۔ یہِ چھِ اَسہِ اکثر سارنٕے یاد، سبحان ربی الاعلیٰ۔ اَتھ منٛز تہِ چھِ أسۍ رب العالمین سٕنٛز کبریٲیی تہٕ بڑٲیی بیان کران۔ اور واریاہ دعا چھِ سجدس متعلق تہِ، سجدس منٛز تہِ۔ اکھ دعا چھُ، اللہم اغفر لی ذنبی کلہ دقہ و جلہ و اولہ و آخرہ و سرہ و علانیہ، یا و علانیہ و سرہ۔ یہِ دعا تہِ چھُ ثٲبت از حضرت رسول اللہ صلی اللہ علیہ وسلم۔ رۄبس منٛگان دعا، اے رۄبا، یِم مےٚ لۄکٕٹۍ بٔڑۍ گۄناہ آسن گٔمٕتۍ، یِم نہٕ بہٕ زانکھ، یِم نہٕ مےٚ خبر چھِ، مگر ژےٚ چھے پتہ یِم چھِ گۄناہ۔ اے رۄبا، تِم گۄناہ یِم کھٔٹِتھ چھِ، یِم مخفی چھِ، لُکن نِش چھِنہٕ تِم عیان، لُکن نِش چھِنہٕ تِم نٔنۍ، یِم مےٚ گۄناہ چھِ کھٔٹِتھ ژوٗرِ کٔرمٕتۍ، رۄبا، تِمن سارنٕے گۄناہن چھُسے بہٕ بخشش منٛگان۔ یہِ چھِ أسۍ سجدس منٛز منٛگان رب العالمینس دعا۔ اور امہِ پتہٕ مختصر مختصر کرٕ بہٕ بیان، یپٲرۍ ووتُن وقت تہِ نزدیٖک واتُن۔ دۄن سجدن درمیان یتھ جلسہٕ چھِ ونان، جلسس منٛز سجدٕ پٮ۪ٹھ ییٚلہِ اللہ اکبر گۄڈٕنِکہِ سجدٕ پٮ۪ٹھ ٲسۍ رسول اللہ صلی اللہ علیہ وسلم کران، اَمہِ پتہٕ ٲسۍ پران دوٚیمِس یَتھ جلسس منٛز رب اغفر لی، رب اغفر لی۔ یا بیٛاکھ چھُ اللہم اغفر لی وارحمنی واہدنی وعافنی وارزقنی۔ یہِ حظ یہِ رب اغفر لی، رب اغفر لی۔ اے رۄبا، مےٚ کر مغفرت، اے رۄبا، مےٚ کر مغفرت۔ اکثر چھِ أسۍ پران ترٛیٚیہِ لٹہِ، مگر ییٚمہِ حدیث مبارکہٕ سۭتۍ گوٚو مےٚ ثٲبت، مےٚ پوٚر حدیث مبارکس منٛز، خبر ترٛیٚیہِ لٹہِ تہِ ما آسہِ، کیٛازِ مےٚ پیٚیہِ نہٕ نظر کینٛہہ۔ ییٚتٮ۪ن چھِ دۄیہِ لٹہِ حدیث مبارکس منٛز الفاظ آمٕتۍ، رب اغفر لی، رب اغفر لی۔ حدیث مبارک چھُ سنن ابو داؤدس اندر، حدیث نمبر 883، حدیث نمبر۔ حدیث نمبر 873 سنن ابو داؤدس اندر، یہِ حظ یہِ، اتھ منٛز چھِ یِم الفاظ آمٕتۍ ذکر کرنہٕ کتاب الصلاحس اندر، رب اغفر لی، رب اغفر لی ٲسۍ یتھ منٛز، یہِ حظ یہِ جلسس منٛز پران محمد رسول اللہ صلی اللہ علیہ وسلم۔ امہِ پتہٕ ٲسۍ دوٚیمِس سجدس گژھان محمد عربی صلی اللہ علیہ وسلم۔ امہِ پتہٕ اتحیات، امہِ پتہٕ ییٚلہِ دوٚیمِس سجدٕ پٮ۪ٹھ تھوٚد ٲسۍ وۄتھان، گوٚو اکھ رکعت، یِتھے پٲٹھۍ چھِ دوٚیِم رکعت تہِ وۄنۍ پرٕنۍ۔ تہٕ یہِ حظ یہِ، امہِ پتہٕ ٲسۍ اتحیاتس بیٚہوان محمد رسول اللہ صلی اللہ علیہ وسلم۔ اتھ منٛز کُس دعا ٲسۍ پران، مختصر کرٕ بہٕ بیان۔ گۄڈٕنیتھ ٲسۍ اتحیاتس منٛز گۄڈٕنِکِس نارمل تِتھے پٲٹھۍ، یہِ حظ یہِ گۄڈٕنِچ رکعتہِ منٛز ٲسۍ بیٚہوان یہِ۔ دوٚیمہِ رکعتہِ ہٕنٛدِس اتحیاتس ٲسۍ تورُک کران رسول اللہ صلی اللہ علیہ وسلم۔ تورُک ٲسۍ، یُس یہِ حظ یہِ معنی گوٚو، یُس پُشتہِ مبارک اوس رسول اللہ صلی اللہ علیہ وسلم، یِم ٲسۍ أتھۍ پٮ۪ٹھ پنُن جسمِ اطہر ترٛاوان، وزن ٲسۍ ترٛاوان أتھۍ پٮ۪ٹھ، اور یہِ پُشتہِ مبارک اوس آسان زٔمیٖنَس پٮ۪ٹھ۔ اگر نہٕ کٲنٛسہِ پتہ آسہِ، تگان آسہِ، ییٚتٮ۪ن چھِ اہلِ علم تہِ چھِ، ییٚتہِ گامَس منٛز چھِ تُہۍ واریاہ زانن وٲلۍ، یِم تُہۍ ہیٚکن ہٲیِتھ تہِ اَتھ معاملَس منٛز۔ تورُک یا بہٕ وَنہٕ سلام پھِرِتھ تہِ وَنہٕ بہٕ، یہِ ہاوٕ بہٕ تۄہہِ ییٚتٮ۪ن برونٛٹھ کَنہِ پرٛیکٹِکل کہِ تورُک ٲسۍ کران رسول اللہ صلی اللہ علیہ وسلم، أسۍ تہِ گژھو اَتھ سُنتَس پٮ۪ٹھ عمل کرٕنۍ۔ دوٚیمِس تشہدس منٛز ٲسۍ تورُک کران محمد رسول اللہ صلی اللہ علیہ وسلم۔ تہٕ دعا کم ٲسۍ پران؟ التحیات للہ والصلوات والطیبات، السلام علیک ایھا النبی ورحمۃ اللہ وبرکاتہ، السلام علینا وعلی عباد اللہ الصالحین، اشہد ان لا الہ الا اللہ واشہد ان محمدا عبدہ ورسولہ۔ رۄبس منگان أسۍ، رۄبا، أسۍ چھِ سٲرٕے قولی، بدنی، مٲلی عبادت صرف کَمہِ خٲطرٕ کران؟ چانہِ خٲطرٕ کران۔ أسۍ چھِ سٲرٕے یۄس أسۍ عبادت کران، سۄ چانہِ خٲطرٕ کران۔ وۄنۍ کتہِ آو اتھ منٛز فلٲنِس ترٛاوو سجدٕ؟ وۄنۍ کتہِ آو اتہِ فلٲنِس پیٖرٕ سٕنٛدِ خٲطرٕ گنٛڈو دٔچھ؟ فلٲنِس ؤلی سٕنٛدِ خٲطرٕ گنٛڈو دٔچھ؟ اگر أسۍ پنُن اقرار کران، قل ان صلاتی ونسکی ومحیای ومماتی للہ رب العالمین۔ اگر یہِ سورُے چھُ رب العالمین سٕنٛدِ خٲطرٕ، وۄنۍ کتہِ انہون اتھ منٛز بیٛاکھ ٹھیکہٕ در؟ وۄنۍ کتہِ انہون اتھ منٛز بیٛاکھ مُلٲزِم یُس رب العالمینس تامتھ فریاد واتنایہِ ہا؟ رب دپان، ادعونی استجب لکم، تُہۍ مٔنٛگِو مےٚ، بہٕ کرہو اجابت، بہٕ کرہو قبوٗل۔ اتھ منٛز چھنہٕ وۄنۍ بیٛاکھ تھٲڈ پٔرسن ترٛاونٕچ ضروٗرت۔ بہرحال، دعا چھِ منٛگان أسۍ رۄبس، رۄبا، أسۍ چھِ سٲرٕے عبادت چانے خٲطرٕ کران، اور سلامتی ٲسِن محمد عربی صلی اللہ علیہ وسلمن پٮ۪ٹھ، بیٚیہِ ٲسِن اَسہِ پٮ۪ٹھ سلامتی۔ السلام علینا وعلی عباد اللہ الصالحین۔ بیٚیہِ ٲسِن چانٮ۪ن نیک بندن پٮ۪ٹھ سلامتی۔ اور اشہد ان لا الہ الا اللہ و اشہد ان محمدا عبدہ و رسولہ۔ رۄبا، بہٕ چھُسے گوٲہی دِوان، ژےٚ بغٲر چھُنہٕ کانٛہہ معبوٗد، ژےٚ بغٲر چھُنہٕ کانٛہہ مُشکِلن اَنٛد بوٚر دِوان وول، ژےٚ بغٲر چھُنہٕ کانٛہہ اولاد سوزن وول، ژےٚ بغٲر چھُنہٕ کانٛہہ یٲری کرن وول، ژےٚ بغٲر چھُنہٕ کانٛہہ بٮ۪مارن شفا سوزن وول، ژےٚ بغٲر چھُنہٕ کانٛہہ سٲنِس حالس، سٲنِس قرضس ادا کرن وول۔ رب العالمینس منگان أسۍ یِم چیٖز، یِم الفاظ، مگر سلام پھِرتھٕے پتہٕ کٕمن کٕمن چھِ أسۍ ندا لایان، پتہٕ کٕمن کٕمن چھِ أسۍ کٕہٕنٛز کٕہٕنٛز بولہِ چھِ أسۍ بولان، اتھ چھُ رب العالمین اَسہِ پتہٕ اسان اَسہِ۔ دپان ٲسۍ، یِم ٲسۍ دپان، وۄنۍ ییٖتیٛاہ مُنافِق چھا یِم، یِم أتھی ٲسۍ ونان، أسۍ چھِ چٲنی یوت، ژےٚ یوت چھِ منگان، ژےٚ یوت چھِ اقرار کران، ایاک نعبد و ایاک نستعین کِس صوٗرتس منٛز۔ یِم چھا مےٚ سۭتۍ مذاق کران کِنہٕ پننِس پانس سۭتۍ چھِ مذاق کران؟ یہِ گژھِ غور کرُن۔ دراصل ما چھُ اَسہِ آسان یہِ حظ یہِ، یِمن الفاظن ہُنٛد معنی چھُنہٕ اَسہِ پتہ آسان۔ أسۍ چھِ پران لا الہ الا انت سبحانک انی کنت من الظالمین۔ أسۍ چھِ رۄبس منٛگان، رۄبا، اَسہِ کر یہِ حظ یہِ، ظُلمہٕ نِش کر اَسہِ آزاد۔ پتہٕ چھِ ونان أسۍ، فاستجبنا لہ ونجیناہ من الغم۔ یوٗنُس علیہ الصلوۃ والسلام ییٚلہِ گاڈِ ہٕنٛدِس شِکمس منٛز موٚنٛگُن، رۄب دپان، پس مےٚ کوٚرُس اجابت۔ أسۍ چھِ ونان، پس مےٚ کوٚرُس اجابت، مےٚ ہسا کوٚرُس قبوٗل یہِ دُعا۔ ونجیناہ من الغم، پتہٕ کوٚڑ أمۍ غم منٛز کوٚر آزاد۔ یہِ چھِ أسۍ ژٕ تہٕ بہٕ ونان، اَسہِ ہسا کوٚر یوٗنُس علیہ السلامس۔ دراصل چھِنہٕ اَسہِ الفاظن ہُنٛد معنی آسان پتہ۔ اَمی اگر ژٕ تہٕ بہٕ ایاک نعبد و ایاک نستعین پرہاو، پتہٕ ونہاو نہٕ أسۍ لاسٹس یا شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ شیئا للہ۔ أسۍ ونہاو نہٕ یِم چیٖز پتہٕ، أسۍ کرہاو نہٕ یِم چیٖز، مطلب یہِ حظ یہِ پتہٕ۔ اگر أسۍ پتہ یِمن الفاظن ہُنٛد تہِ آسہِ ہا پتہ، أکِس لا علمس چھنہٕ بِچارس خبرٕے۔ بہٕ چھُس نہٕ تٔمِس خطا کھالان، بہٕ چھُس تٔمِس ہیٚچھناون وٲلِس زِ خطا کران، تٔمِس پرناون وٲلِس زِ خطا کھالان، زِ تٔمِس ہے پتہ بہٕ کم الفاظ چھُس یِم پرناوان، تٔمِس چھنہ پتہ مےٚ ما رٹہِ اتھ پٮ۪ٹھ قیامت کہِ دۄہ حضرت اللہ جل جلالہ جل شانہ۔ وقت ووت نزدیٖک، رب العالمینس منٛگو رۄبا بوزنہٕ کھۄتہٕ زیادٕ عمل کرنُک توفیق۔ وآخر دعوانا ان الحمد للہ رب العالمین۔